اَسَلامُ علیکُم فرٛینٛڈٕز، اُمید چھِ مےٚ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ. تۄہہِ ہاوو بہٕ آز یہِ نوٚو ڈِزایِن بَناوُن، یہِ کِتھ کٲٹھۍ چھِ بَناوُن. یہِ چھِ دٔنٛزوارَن ہٕنٛز کٲم آسان، باقٕے چھُ پَتہٕ ہُہ دُبرُک وُبرُک، سُہ چھُ کُنہِ کُنہِ آسان، خاص چھُنہٕ آسان سُہ کیٚنٛہہ. یہِ چھِ تٔہٕنٛز وارَس منٛز یہِ پَکناوُن اَمے اَمے. نَقشہٕ نَقشہٕ چھِ پَکناوُن یہِ سورُے. أتھی چھُ تھاوُن خیال، اَتٮ۪ن چھُ یہِ کھالُن ہیوٚر کُن پٕلینَس منٛز، یورٕ کھالُن پٕلینَس منٛز، کَرٕنۍ چھِ یہِ ٹِکٕس. کٔر اَسہِ یہِ ٹِکٕس، وۄنۍ کَرو أسۍ اَتھ کٲم، اَتھ کَرو أسۍ دٲنٛزٕ، دٲنٛزٕ زٕ ترٛےٚ کَرو أسۍ اَتھ، کھالہوس وۄنۍ ہیوٚر کُن ہُہ، اَتھ چھُ بَناوُن اَسہِ تیوٗت. اَسہِ توٚر یہِ دۄیہِ لَٹہِ توٚر اَسہِ یَتھ منٛز، کوٚڑ اَسہِ یہِ تیوٗت. کٔرۍ پَتہٕ زٕ ترٛےٚ دٲنٛزٕ بیٚیہِ وول واپَس، مۄکلو اَسہِ یہِ ٹِکٕس کٔرِتھ تہٕ ؤتھۍ أسۍ واپَس پٕلینَس منٛزٕے. اَتہِ لوگ اَسہِ بیٚیہِ دٲنٛزٕ کَرٕنۍ، پَکنو اَسہِ نَقچہِ نَقچے. اَتٮ۪ن چھُ اَسہِ بیٚیہِ اَتھ تیوٗت کَڑُن، کَڑو أسۍ تیوٗت. کوٚڑ اَسہِ تیوٗت اَتٮ۪ن، ؤتھۍ أسۍ واپَس بیٚیہِ. مۄکلاو أسۍ یہِ دٲنٛزٕ کٔرِتھ سورُے بۄن تَرِ تہٕ وۄنۍ کَرو أسۍ یَکھ یِم. اگر أسۍ سورُے ویٖڈیو ہاوو تیٚلہِ چھُ اَسہِ مطلب واریاہ ٹایم اَتھ سۭتۍ دیُن، اِسلیے چھِ أسۍ تھوڑا تھوڑا ہاوان کَمٕے یُتھ تۄہہِ فِکرِ تارِ. اَسہِ چھُ اَتھ ٹِکسہٕ پٮ۪وان یورٕ نیُن یہِ پٕلینٕے، کَرٕنۍ ٹِکٕس أنٛدٕرۍ کِنۍ تہٕ اَنُن اورٕ واپَس دٲنٛزٕ کٔرِتھ. یورٕ چھُ پٮ۪وان پٕلین نیُن، اورٕ چھُ پٮ۪وان اَنُن دٲنٛزٕ کٔرِتھ واپَس. پَلو ٲسِو دٲنٛزٕ بۄن کَران کَران، جاگا تھٲیزیو برابر، تھٲیزیو جاگا. کُنہِ جایہِ چھُ آسان نَقچہِ تھوڑا اُکُن یِکُن تہِ غلط وَلط گوٚمُت، تَتٮ۪ن چھُ پٮ۪وان پانَے اِنسانَس پنٛنہِ دٮ۪ماغہٕ تھوڑا سا ٹھیٖک کَرُن. یہِ نہٕ کیٚنٛہہ تَمے اَمے اَمے پَکو أسۍ، نہ کُنہِ ساتہٕ چھُ ہٮ۪کان کانٛہہ نَقچَس منٛز چھِ ہٮ۪کان غلطی وَلطی ٲسِتھ، پانہٕ چھُ پَتہٕ سنٛبھالُن یہِ.
کوٚر اَسہِ بادُم. وۄنۍ چھُ اَسہِ کھَسُن اَپورِ پٕلین کھالُن اوڈرَس ہیوٚر, کَرٕنۍ چھِ اَسہِ ٹِکٕس. یہِ چھِ کَرٕنۍ اَسہِ بٔڑٕے ٹِکٕس کیٛازِ بادُم چھُ بوٚڑ, اَتھ منٛز چھُ جگہ واریاہ زیادٕ. یہِ چھِ کَرٕنۍ بٔڑ ٹِکٕس. مۄکلو اَسہِ ٹِکٕس, زیادٕ تہِ چھُنہٕ ہۄتھ سۭتۍ لاگُن یہِ ٹِکٕس کیٚنٛہہ, یُتھ نہٕ یہِ پَتہٕ شُبی. یہِ چھُ پیٚوان, اَتھ تہِ چھُ پیٚوان تھوڑا وَتھ تھاوٕنۍ اورٕ یورٕ, شُبی ہِش. وۄنۍ کھالو أسۍ اَتٮ۪ن ہیوٚر, کَرو یہِ دٲنٛز وار, اَنو ہیٚم کٔرِتھ. اَتٮ۪ن چھُ اَسہِ وَنان اَنُن اَتھ تیوٗت کٔڑِتھ, کَڑو تیوٗت تہٕ وَسُن چھُ واپَس اَسہِ بیٚیہِ. مۄکلو اَسہِ کٔرِتھ, وۄنۍ نِمو أسۍ یَپٲرۍ پٕلین یہِ اوڈرَس, اَتٮ۪ن اَنو أسۍ یہِ کَژھ کٔڑِتھ. یہِ چھِ ترٛکوٗن کَژھ آسان, یِہوٚے چھُ اَسہِ وۄنۍ اَتٮ۪ن اَنُن کٔرِتھ. اَتٮ۪ن چھُ اَسہِ بیٚیہِ تیوٗت کَڑُن اَتھ, کیٛازِ ہورٕ گژھِ نہٕ جگہ تِتھ پٲٹھۍ روزُن کیٚنٛہہ, تَمی موٗجوٗب چھُ اَسہِ, یہِ چھُ شوٗبان اَمہِ سۭتۍ, اَمہِ سۭتۍ چھُ یہِ شو دِوان. تَن چھُ یہِ اَسہِ اَنُن کُڑِتھ. نیُن چھُ اَسہِ وۄنۍ دٲنٛز وار کَران کَران ہور تانۍ. اَتٮ۪ن چھُ اَسہِ بیٚیہِ کَڑُن اَتھ تیوٗت,
اَتٮ۪ن چھُ اَسہِ پَتہٕ بیٚیہِ اَنُن اَتھ تیوٗت کٔڑِتھ تہٕ نیُن چھُ یہِ بیٚیہِ واپَس تہٕ باقٕے ہاوہو تۄہہِ بہٕ بیٚیِس ویٖڈیوَس منٛز.